کورٮ۪ن کٔرِو عقد یِم زن بلوغ سِنس واتہٕ۔ 30 ؤرِش، 35 ؤرِش چھو کورِ گرن منٛز، وُنہِ چھُو نہٕ حیا گژھان، وُنہِ چھُو نہٕ فکرِ تران أسۍ کمن گۄنہن منٛز چھِ گرفتارِ بلا گٔمٕتۍ۔ ییٚلہِ حضرت زہرا 18 ؤرِش پانٛژھ اولاد دِیہِ، چٲنۍ کوٗر چھےٚ 35 ؤرِش، 40 ؤرِش، وُنہِ چھُ تٔمِس عقد کرنَے۔ تُہۍ کٔرِو انداز، یہِ چھا سجان جناب زہرا سٕنٛدِس گرس منٛز یِم زن زہرا سٕنٛدۍ مانن وٲلۍ آسن؟ یہِ چھُنہٕ سجان، یہِ چھُنہٕ زہرا سٕنٛز سیٖرت۔ کوٗشِش کٔرِو، یِمن کورٮ۪ن کٔرِو عقد کرنٕچ کوٗشِش۔ مہ ژھٲرِو گاڑِ، مہ ژھٲرِو بلڈنگہٕ، صرف وٕچھوُن دیٖندار لڑکہٕ چھا، نٮ۪مازِ پانٛژھ وقت چھا پران، ٹھٔگِل ما چھُ کران، ژوٗر ما چھُ کران، پنُن مٔزوٗرِ دۄہ چھا ہٮ۪کان کٔرِتھ؟ اہن حظ، بسم اللہ، خۄدایس حوالہٕ کٔرِوُن۔ خۄدا چھُ أمۍ سٕنٛدِ رِزقُک ذِمہٕ دار، خۄداے چھُ أمۍ سٕنٛدِ کفالتُک ذِمہٕ دار، سۄ چھَنہٕ ژےٚ ذِمہٕ دٲری کینٛہہ۔ متہٕ ٲسۍتو سونٛچان، گۄڈٕ گژھِ أمِس 12 لچھِنۍ گٲڑۍ آسٕنۍ، گۄڈٕ گژھِ یہِ ڈاکٹر صٲب آسُن، گۄڈٕ گژھِ یہِ انجینئر۔ اگر آسہِ، ناکار گژھِ ہا؟ وۄنۍ زَن بنیو نہٕ، پتہٕ چھُنہ کورِ خانٛدرٕے کرُن، ولی متٲسفانہ۔ نہ حظ، ییٖتِس کال نہٕ اَسہِ بنی، یہِ متہٕ کٔرۍتو۔ خۄدا حٲضِر نٲضِر تھٲوِتھ وٕچھتون، یہِ چھا ہم دیٖن چھا، ہم فکر چھا، ہم ایمان چھا، دیٖندار لڑکہٕ چھا؟ بسم اللہ، غریٖب ٲسِتھ ژےٚ کۄس ذِمہٕ دٲری؟ سۄ چھِ أمۍ سٕنٛدِ رِزقٕچ ذِمہٕ دٲری خۄدا۔ خۄدا چھُ اعلان کرناوان قرآنِ مجیٖدس منٛز، پیغمبر چھِ ضمانت دِوان، "ان یکونوا فقراء یغنیہم اللہ من فضلہ"۔ اگر یِم غریٖب آسن، بہٕ کرکھ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ غنی۔ خۄدا چھُنہ، واللہ واسع علیم۔ خۄدایس چھےٚ پتہ، ییٚمِس ہا چھےٚ غربت، یہِ غربت کِتھ پٲٹھۍ ژٔلراوس بہٕ۔ أمۍ ہا کوٚر میٲنِس پیغمبر سٕنٛدِس سۄنتس پٮ۪ٹھ عمل، بہٕ ہا روزٕ أمۍ سٕنٛز یہِ غربت دوٗر۔